بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ ویڈیو بناونُک مقصد چھُ مےٚ یہِ کہِ تۄہہِ کرو بہٕ تھوڑا یہِ تُہُنٛد یہِ دٮ۪ماغ کھُلاونہٕ خٲطرٕ کہِ بہٕ کیٛاہ چھُس وَنان تہٕ میون مقصد کیٛاہ چھُ اور تُہۍ کِتھ کٔنۍ سمجھِو یِم قرآنِ مجیدٕکۍ الفاظ۔ اکھ کانٛہہ تہِ یُس ییٚمِچ ذِکِر کرِ، سُہ کتھ مُقامس واتہِ، کِتھ کٔنۍ واتہِ، تَمیُک ذِکِر چھِ یِتھ کٔنۍ۔ اگر أسۍ قرآنِ مجیدس اتھ منزہ تہٕ پاک کِتابہِ کُن نظر ترٛاوو، ییٚمیُک نہٕ دوٚیِم کانٛہہ سانہِ دوٚیِم کانٛہہ کِتاب چھِ یتھ کایناتس منٛز، امِچ نمبر تعداد اگر أسۍ وٕچھو الفاظن ہُنٛد، شیطانُک ذِکِر چھُ یِوان 68 لٹہِ اور ملکن ہُنٛد ذِکِر تہِ چھُ یِوان اتھ 68 لٹہِ، موتُک ذِکِر تہِ چھُ یِوان اتھ 145 لٹہِ اور زندگی ہُنٛد ذِکِر تہِ چھُ 145 لٹہِ، نفعُک ذِکِر تہِ چھُ 50 لٹہِ، نۄقصانُک ذِکِر تہِ چھُ 50 لٹہِ، کُفر تہٕ ایمان تہِ چھُ 50 50 لٹہِ۔ یہِ چھُ مےٚ تُہنٛدِ موٗجوٗب، اوس نہٕ مےٚ یہِ ضوٚرَتھ بَناوُن کینٛہہ، یہِ پیوٚو مےٚ تُہنٛدِ خٲطرٕ یہِ نمبرِنٛگ بَناوٕنۍ کہِ تُہۍ آسان الفاظن منٛز سمجھاوٕنۍ یِم ذِکر اذکٲری کیٛاہ چھِ، اَمیُک معنی مُدعا تہٕ مقصد کیٛاہ چھُ، تہٕ قرآنِ مجیدٕکۍ یِم الفاظ، یِم نمبر تعداد کڑٕنۍ، یہِ کیٛاہ مطلب چھُ اَمیُک، خۄداے وندِ کریٖم سُنٛد راز کیٛاہ چھُ۔ اور اسمِ اعظم یُس زن مےٚ اوترٕ سورہ نملس متعلق کتھ کٔر، واریاہو تُج تتھ پٮ۪ٹھ کتھ، ہے ونان پننہِ دٔلیٖل، ونان کیٛاہ تام، أمِس چھا پتہ یہِ کیٛاہ زانہِ، ہُہ کیٛاہ زانہِ۔ تٔتھۍ متعلق ونہٕ بہٕ گۄڈٕ، اڑٮ۪ن چھُس بہٕ ونان تِمن علماہن یتھ منٛز یِم مےٚ سۭتۍ بحث کران چھِ، مےٚ چھِنہٕ پتہ تِم عٲلِم چھا کینٛہہ چھا، بہٕ چھُس نہٕ کِہیٖنۍ، یہِ چھُس بہٕ تۄہہِ گۄڈٕ تہِ ونان پتہٕ تہِ ونان کہِ سورہ نمل یتھ منٛز اسمِ اعظم چھِ دپان۔ گۄڈٕنیتھ ونہٕ بہٕ خۄداے سٕنٛدۍ ناو کۭتیاہ گٔے چھِ یتھ دُنیاہس منٛز۔ یۄس زن حضرت داوٗد علیہ السلامس پٮ۪ٹھ کِتاب نٲزِل گٔے، تتھ منٛز چھِ 299 ناو، اکھ چھُ غٲب۔ پتہٕ گٔے حضرت موسیٰ کلیم اللہس پٮ۪ٹھ کِتاب نٲزِل، تہٕ تتھ منٛز چھِ 299 ناو تہٕ اکھ چھُ غٲب۔ پتہٕ گٔے حضرت عیسیٰ علیہ السلامس پٮ۪ٹھ نٲزِل، تتھ منٛز چھِ 299 ناو تہٕ اکھ چھُ غٲب۔ پتہٕ آیہِ لاسٹُک قرآنِ مجیٖد، اتھ منٛز چھِ 99 ناو، اکھ چھُ غٲب۔ اور یِہوٚے اکھ چھِ فرماوان اولیاء کرام، واریاہ مفسر لیکھن وٲلۍ، یِم اولیاء صفت رائٹر ٲسۍ یا ریسرچ کرن وٲلۍ، تِم چھِ ونان کہِ شاید ہسا یُس یہِ ناوِ پاک اکھ اتھ منٛز غٲب چھُ پرٛٮ۪تھ کُنہِ کِتابہِ منٛز، یِہوٚے ہسا گژھِ آسُن اسمِ اعظم، یُس زن اولیاء کرامن یا پیغمبرن پٮ۪ٹھ نٲزِل چھُ گژھان۔ أڑٮ۪ن ہُنٛد ونُن چھُ کہِ شاید ہسا چھُ الف لام میٖم یا چھُ یاسیٖن، کیازِ کہِ یِم چھِ زٕ تِم الفاظ یِم حِسٲبی اگر سمجھو، یِمن نہٕ معنی چھُ کِہیٖنۍ، مگر اگر ہسا وٕچھو تیٚلہِ چھِ یِمن منٛز واریاہ معنی۔ کُل علم تہِ چھِ ونان اَڑِ اولیاء علمدارن ووٚن، کُل علم ہسا چھُ الف لام میٖم۔ تہٕ یِتھَے کٔنۍ چھُ وٕچھُن اَسہِ یہِ کِتھ کٔنۍ لبو أسۍ، یہِ کیٛاہ دٔلیٖل چھِ۔ حضرت موسیٰ کلیم اللہ کھٔتۍ خۄداوندِ کریٖمس نِش، دوٚپنس، "مےٚ دِتہٕ حظ کانٛہہ اسمِ اعظم یُس بہٕ ذِکِر کرٕ ہا۔" خۄدا تعالیٰ ہن فرمونس، دوٚپنس، "ژٕ پر لا الہ الا اللہ، کر ذِکِر۔" دوٚپنس، "اے میانہِ خۄدایہِ، یہِ سٲری چھِ ذِکِر کران، تہٕ مےٚ دِتہٕ بدل کینٛہہ خاص۔" أمۍ ووٚنُس، خۄداوندِ کریٖمو فرموس، "اے موسیٰ، ژےٚ چھےٚ پتہ یہِ لا الہ چھُ کیٛاہ؟ اگر سٲرٕے کاینات أکِس پلڈس منٛز تھاوو، بیٚیِس منٛز ترٛاوو یہِ لا الہ الا اللہ، یہِ یی نہٕ یہِ کاینات أتھی۔" گوٚو، یہِ اوس دوٚپنس، "یہِ کر ذِکِر۔" گوٚو، ییٚمہِ ساتہٕ حُکُم دیُت أمِس ذِکِر کر، گوٚو، تَمہِ وِزِ درٛاے تَتھ نتیٖجہٕ بدل۔ تَوَے چھُ آسان رہبر حٲصِل کَرُن، رہبر ییٚلہِ کُنہِ لفظس حُکُم دی، سُہ چھُ کَرُن استعمال اِنسانَس ذِکِر کَرُن۔ ہنٛگ تہٕ منٛگ ہٮ۪کو نہٕ ذِکِر کٔرِتھ کِہیٖنۍ نہٕ۔ یِتھَے کٔنۍ چھِ خۄدا تعالیٰ ہَن سارے اَسہِ وَتہٕ تھایمَژٕ قرآنِ مجیٖدَس منٛز۔ وۄنۍ چھُ اَسہِ وٕچھُن بسم اللہ الرحمن الرحیم چھُ کیٛاہ، بسم اللہ الرحمن الرحیمُک بجر کیٛاہ چھُ۔ گۄڈٕنیتھٕے چھُ أکِس اِنسانَس یہِ سونٛچُن کہِ یَتھ دُنیاہَس منٛز یۄس تہِ ژٕ عبادت چھُکھ کران، اَسہِ چھُنہٕ تھاوٕنۍ روزدٔری یوت یاد یہِ کینٛہہ کہِ اَسہِ چھُ اَمہِ دۄہ زکوٰۃ دِنۍ۔ تۄہہِ چھُوا پتہ بسم اللہ الرحمن الرحیمس کۄس زکوٰۃ چھےٚ؟ تۄہہِ چھُوا پتہ قرآنِ مجیدس رٮ۪تس کیٛاہ زکوٰۃ چھےٚ دِنۍ؟ گوٚو، أسۍ چھا یِم دِوان؟ أسۍ چھا پتہ زُوس چھا أسۍ زکوٰۃ دِوان؟ تۄہہِ چھُوا پتہ نیٚنٛدرِ کیٛاہ زکوٰۃ چھِ؟ گوٚو، اَسہِ چھَنہٕ یِمن چیٖزن ہٕنٛز أزکٮ۪ن لُکن پَیی۔ بس صرف پوٚرُکھ سُہ روٲنی پکان۔ سورہ مدثرس منٛز چھُ کران خۄداوندِ کریٖم 21، بسم اللہ الرحمن الرحیمُک 21، مےٚ ہسا کوٚر 21 فرشتہٕ مقرر جہنم کٮ۪ن 21 دروازن پٮ۪ٹھ۔ اور پتہٕ چھُ یہِ کران کٲم، یُس زن یہِ بسم اللہ الرحمن الرحیم چھُ 21 لٹہِ، اور اتھ منٛز یِم نمبر تعداد چھُ یِوان لفظن ہُنٛد، یہِ چھُ 21 یِوان۔ گوٚو، اتھ منٛز چھُ أکِس أکِس نمبرس منٛز یِوان اکھ اکھ فرشتہٕ۔ الرحمان گوٚو، اتھ منٛز آو اللہ، رحمان تہٕ رحیم، ترٛےٚ ناو آیہِ اتھ منٛز۔ سورہ علق، یۄس زن گۄڈٕنِچہِ پانٛژھ آیت کریم نٲزِل گٔے، اور یہِ چھُ سوال وٕچھُن گۄڈٕنِکِس سورسٕے منٛز، یُس زن پانٛژھ یِم حظ یِم آیے کریم آسمانہٕ ؤتھۍ، اور یِمن پانٛژن گۄڈٕنِچن آیتن منٛز چھِ کُل لفظ 21۔ وٕچھِو، کوٗتاہ چھُ بسم اللہ الرحمن الرحیمُک راز۔ اور قرآنِ مجیدُک ٲخری سورہ، سورہ ناس، سورہ ناسس منٛز یِم ٹوٹل الفاظ چھِ، تِم تہِ چھِ نمبر 21۔ گوٚو، اول اور ٲخر 21، اور ہر کُنہِ سورہ کِس سٹارٹس گژھان چھُ سٹارٹ بسم اللہ الرحمن الرحیم۔ کٔرۍتو پانے اندازِ بسم اللہ کیٛاہ چھُ۔ یِہوٚے چھُ اسمِ اعظمُک راز۔ گوٚو، کانٛہہ تہِ قرآنِ مجیدُک ییٚلہِ تہِ کانٛہہ ذِکِر أسۍ کرو، چاہے بسم اللہ الرحمن الرحیم چھُ یا کانٛہہ الفاظ چھُ، یِم کانٛہہ اولیاہو ذِکِر کٔر، اَمیُک کوٗتاہ بجر تہٕ عظمت چھےٚ، یُس زن أسۍ حٲصِل چھِ کران، ییٚمہِ سۭتۍ اَسہِ پَے چھِ لگان۔ اَمے بسم اللہ کہِ ذِکرِ سۭتۍ چھُ دُنیاہسٕے منٛز أکِس اِنسانس جہنمٕکۍ 21 دروازن قُلُف کرُن۔ یِم 21 دروازٕ جہنمس چھِس، ییٚتھۍ دُنیاہس منٛز چھِ زِندَے أمِس یِم بنٛد کرٕنۍ۔ ذِکر چھِس کرٕنۍ بسم اللہ الرحمن الرحیم۔ گویا کہِ ہر کانٛہہ وتھ چھِ أکِس اِنسانس اللہ تعالیٰ ہن ہٲومٕژ بذریعہ قرآنِ مجید، بذریعہ پتہٕ یِم اولیاء، انبیاء کرام، یِمو ہایہِ پتہٕ وتہٕ۔ ذِکر اذکٲری کتھ منٛز کیٛاہ ذِکر چھِ، کِتھ کٔنۍ چھِ کرٕنۍ، کیٛاہ چھِ کرٕنۍ۔ گویا کہِ یہِ چھُ تۄہہِ اوکُن اتھ کُن نظر تھاوٕنۍ کہِ تۄہہِ ونہٕ بہٕ یِتھ کٔنۍ واقعہ کہِ پاکستانس منٛز اوس اکھ اولیاء کرام، اکھ ولی خدا اکھ۔ تٔمِس اوس اسمِ اعظم بسم اللہ الرحمن الرحیم۔ تٔمۍ سُنٛد مُریٖد آو ٹُکرٕ کرنہٕ تٔمِس، پتہٕ آو سُہ تلنہٕ تیٖلس منٛز۔ اور اَمے بسم اللہ کہِ شریف کہِ اسمِ اعظمس سۭتۍ کوٚر تٔمۍ شہرس تعلق پٮ۪ٹھ۔ یِتھے کٔنۍ اوس بیٚیِس جایہِ اکھ اولیاء کرام اکھ، سُہ اوس صرف زانان بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم، یہِ چھُ مطلب ونُن کہِ یہِ کہِ أڑۍ اولیاء چھِنہ ییٚتہِ ونان، ہے، یِم ہسا ٲسۍ سیٚدۍ سادٕ، یِمن کتہِ ٲس دیٖن پتہ، یِم ٲسۍ ہُہ۔ أڑۍ اولیاء ٲسۍ ان پڑھ، تِم ٲسۍ نہٕ کِہیٖنۍ زانان، تِم ٲسۍ أکسٕے الفاظس پٮ۪ٹھ ذِکر کران۔ مگر سُہ اوس آسان تِہنٛدِ خٲطرٕ اکھ اسمِ اعظم، ییٚمِچ نہٕ وٕنکیٚس لُکن چھِ خبر کِہیٖنۍ نہٕ۔ بیٚیِس اولیاہس تہِ ووٚنُکھ، سُہ اوس صرف بسم اللہ یوت زانان، بیٚیہِ اوس نہٕ کِہیٖنۍ زانان۔ پتہٕ کوٚرہس عرض، حضرت، ژٕ چھُکھ بسم اللہ یوت زانان، امہِ منٛز کیٛاہ چھُ ژےٚ نیران؟ اتٮ۪تھ اوس کُل اکھ پرون، ہتہٕ بٔدۍ ؤری پرون۔ أمۍ کوٚر انگشت مبارک اوکُن، اتھ کوٚرُن بسم اللہ الرحمن الرحیم۔ زٔمیٖن ہٮ۪تھ کھوٚت یہِ کُل، ٹاس کوٚڑنس پتھر۔ یہِ چھُ امیُک طاقت۔ وۄنۍ اگر اولیاء کرامن ہٕنٛدِس کُنہِ انسان أزِکۍ چیلنج چھِ کران، یہِ ہسا چھُ غلط، تِم چھِ قرآنِ مجید چٮ۪ن یِمن آیے کریمن انکار کران، امہِ چٮ۪ن فضیلتن تہٕ امہِ کٮ۪ن طاقتن۔ تِم چھِ رحمان، رحیم تہٕ اللہس چیلنج کران۔ کٲنٛسہِ کوٚر ذِکرِ اللہ، امہِ پتہٕ ہٲوٕن کانٛہہ کرامات، اور یہِ ونٮ۪س، ہاو، یہِ ہا چھُ ڈوٚلمُت، یہِ ہا چھُ پاگل، یہِ ہا چھُ غلط ونان یہِ۔ گوٚو، أمۍ کوٚر ہُہٕنٛدِ اتھ خۄداے ذِکر کرنس انکار۔ کانٛہہ کوٚر رحیم، 99 ناو چھُ خۄداے سٕنٛدۍ۔ گوٚو، 99 ناون منٛز ییٚمِس یۄس ذِکر عطا گٔے، تٔمِس تمہِ مزید یۄس کرامات عطا آیہِ کرنہٕ، اگر تٔمۍ سۄ استعمال کٔر، اگر تتھ انکار کرو، تٔمۍ کوٚر خۄداے سٕنٛدِس اسمِ مبارکس انکار، خۄداے سٕنٛدِس ناوس کوٚر تٔمۍ انکار۔ گوٚو، یِمن چیٖزن گژھِ خیال تھاوُن۔ وۄنۍ چھُ آسان پتہٕ یۄس زن ذِکرِ اذکٲری چھِ، یِتھے کٔنۍ چھِ ہر کانٛہہ ذِکر دُنیاہس منٛز، ییٚمہِ سۭتۍ أکِس انسانس پننہِ وجوٗدٕچ پتہ لگہِ۔ مےٚ اگر کانٛہہ عبادت کٔر، یہِ کٔرا خۄداین قبوٗل؟ یہِ گٔژھ نہٕ ہوٲیی آسٕنۍ کینٛہہ، یہِ گٔژھ نہٕ جسمٲنی ایگزرسائز یوت آسٕنۍ کینٛہہ۔ یِہوے اوس میون مقصد تہٕ مُدعا کہِ ییٚتہِ دُنیاہس منٛز چھُ اگر کانٛہہ روزدر روٗد، أسۍ ہٮ۪کو أمِس ؤنِتھ، یہِ کۄس ذِکر چھے ژےٚ کرٕنۍ، ییٚمہِ سۭتۍ ژےٚ ننی لاسٹ کٮ۪ن ترٛٮ۪ن دۄہن اندر کہِ میون یہِ روزٕ ماہِ صیام گوٚوا قبوٗل کِنہٕ نہ۔ میون مطلب چھُ یہِ، گوٚو، یِم چھِ یِمو ذِکرو سۭتۍ ننان انسانس ییٚمے دُنیا، اما بہٕ کیٛاہ چھُس، بہٕ کران کیٛاہ چھُس، کرُن کیٛاہ چھُم۔ گویا کہِ امہِ سورُے قرآنِ مجید پرنہٕ منٛز نیرِ نہٕ أمِس انسانس کِہیٖنۍ نہٕ، یوٗت کال نہٕ پرُن نیرٮ۪س، صرف کیٛاہ، لفظی معنی۔ لفظی فضیلت، بس۔ باقٕے یِم زن أمِس منٛز وجوٗدس منٛز طاقت تہٕ عظمت چھِ، تِم چھِنہٕ گژھان توٚتتھ تانۍ حٲصِل کینٛہہ، یوٚتتھ تانۍ نہٕ أمِس تمہِ الفاظٕچ پتہ لگہِ، ییٚمہِ سۭتۍ أمۍ سُنٛد روح پنُن منور گژھِ، بیدار گژھِ۔ قرآنِ مجیدس منٛز چھُ تمام، مےٚ ووٚن اوترٕ تہِ، تمام دادٮ۪ن علاج، روحس علاج، جسمس علاج، کُلہِ کائناتس علاج، ذِکرِ اذکٲری علاج، ہر کُنہِ بٮ۪مارِ چھُ علاج۔ وۄنۍ چھِ یِم ذِکرِ اذکٲری مےٚ نِش، یِم زن یِم اولیاء کرامو چھِ وٕنیُک تام لیچھمژٕ، کرِمژٕ چھِ، گویا کہِ مےٚ چھِ یِم ترٛامژٕ پٔتمٮ۪ن 16-17 ؤرین کٔرِتھ۔ بہٕ چھُس وٕنکیٚس دپان، نہ، اگر تۄہہِ میانہِ دٔسۍ کُنہِ الفاظُک کانٛہہ فٲیدٕ واتہِ، سُہ چھُ میانہِ خٲطرٕ تتہِ اجرِ عظیٖم، یوٚت مےٚ گژھُن چھُ۔ پتہٕ کانٛہہ ونہِ، بہٕ نہ حظ کرے نہٕ۔ مےٚ ووٚن اوترٕ نفرن أکۍ اتٮ۪تھ فیس بُکس پٮ۪ٹھ، ہے، بہٕ نہ حظ مانہٕ نہٕ چٲنۍ کتھ، بہٕ چھُس پران دۄہس منٛز اکے لٹہِ بسم اللہ، بہٕ کیازِ پرٕ 19 لٹہِ؟ اگر بہٕ أمِس ونہٕ، ژٕ چھُکھا بسم اللہ الرحمن الرحیمٕچ زکوٰۃ دِوان، تہِ آسٮ۪س نہٕ پَیی یہِ زکوٰۃ أمِس دِنۍ کِتھ کٔنۍ چھِ۔ اس لیے ییٚلہِ نہٕ یِم چیٖز اِنسانَس پَیی ٲسۍ، وۄنۍ کَرو بحث تہٕ کَمَن سۭتۍ کَرو؟ تہٕ اس لیے یِمَن چیٖزَن کُن گژھِ تھاوُن خیال، بہٕ وَنان کیٛاہ چھُس، قرآنِ مجیٖد کیٛاہ چھُ، اسمِ اعظم کیٛاہ چھُ، کِتھ کٔنۍ گوٚو سورہ نملس منٛز اَمیُک راز اظہار، بسم اللہ الرحمن، کِتھ کٔنۍ گوٚو أمِس حضرت، کیٛاہ چھِ یِمَن وَنان، حضرت سلیمان علیہ السلامَن پٮ۪ٹھ یہِ راز، رحمان تہٕ رحیٖم، پتہٕ کیٛاہ چھُ یہِ بسم اللہ الرحمن الرحیٖم، اَمیُک راز کیٛاہ چھُ؟ اگر بہٕ تۄہہِ بسم اللہ الرحمن الرحیٖم چہِ ذِکر وَنو، تیٚلہِ چھَنہٕ کَتھٕے، تِمن ہُنٛد نمبر تعداد، تِمن ہٕنٛز کرامات، تِمن ہُنٛد راز کوٗتاہ چھُ، سُہ چھُ سمندر اکھ۔ تہٕ انشاءاللہ وارٕ وارٕ وَنو۔ تہٕ تو بخیر ما بسلامت، دُعاہن منٛز تھٲیزیو شٲمِل۔ السلام علیکم ورحمۃ اللہ۔